یُس أسۍ وۄنۍ ترجمٲنی فقیٖر چھِ أسۍ وَنان، سُہ گوٚو ییٚمِس نہٕ نہ تَن وَلُن تیُتھ آسہِ کینٛہہ، نہ کھیوٚن چیوٚن۔ زَن چھُکھ ژٕ الطاف صٲب کٔژِ بَجہِ چھُ پَکان؟ مُبارک ہا چھُے، سوادِ نَے آکھ توتہِ، ہہ؟ شرم چھُو نہٕ تۄہہِ گژھان، واللہ، وۄنۍ کالہٕ تہِ ووٚنمُت، دوٚپمو، 8:15 وٲتۍ زیو مسجد پاکَس منٛز۔ یہِ چھِ مےٚ پتہ، مےٚ کیٛاہ چھُ کرُن۔ مےٚ چھِ پتہ یہِ۔ ژٕ صرف یوٗرۍ، ژےٚ پتہ۔ وۄنۍ چھُ پرچہِ اوٚنمُت زیوٗٹھ، یوٗت پوٚر نہٕ مےٚ واز۔ مےٚ چھُ یار، اَوَے چھُ تٔمِس سۭتۍ یہِ۔ ژےٚ چھےٚ پَتہ، مےٚ گژھِ نہٕ ملال ولال کینٛہہ۔ أمۍ چھُ تیوٗت بوٚڑ پرچہِ اوٚنمُت، تیوٗت پوٚر نہٕ مےٚ أتھۍ پٮ۪ٹھ واز۔ خۄدا کٔرِنَس رحمت۔ دوس چھُم، خۄدا کٔرِنَس دستگیٖری، کورِ مول چھُم۔ تھٲیِو مےٚ کُن توجہ۔ انما الصدقات للفقراء۔ کس لگہِ وۄنۍ یہِ صدقہٕ گۄڈٕ؟ فقیٖر کُس گوٚو؟ مفسرینو فرمو، محدثینو فرمو، محققینو فرمو، علماء فرمو، دوٚپُکھ، ییٚمِس نہٕ تن ولُن تیُتھ کِہیٖنۍ آسہِ۔ کیا آسٮ۪س نہٕ؟ جس کے کپڑے نہ ہو، جس کے کھانے کے لیے کچھ نہ ہو۔ جس کے پاس کچھ نہ ہو، نہ کھانے کو، نہ پہننے کو، کھانے کے لالے جس کے سامنے پڑے ہوں، تٔمِسٕے چھِ وَنان فقراء، فقیٖر۔ بِلکُل۔ دوٚیِم، والمساکین، مسکین۔ کیٛاہ؟ مسکین۔ مسکین کٔمِس وَنو؟ مفسرین فرماوان، مسکین ہسا گوٚو حاجت مند۔ کیٛاہ؟ حاجت مند کٔمِس؟ ییٚمِس تھوڑا آسہِ۔ تھوڑا، مگر یہِ آسہِ نہٕ أمِس برابر بِچارس، یہِ آسہِ توتہِ مخلوق الحال۔ آسٮ۪س، بسان صوٗرت آسٮ۪س، مگر یہِ آسہِ یورے۔ آسہِ ٹیٖنہٕ شیڈس منٛز آسہِ بسان، یہِ گوٚو نا سُے۔ آسٮ۪س مگر نہ آسنس برابر۔ ترٛیٚیِم، والعاملین علیہا، ژےٚ چھُتھ ڈِکلیئر کوٚرمُت نفرا، یہِ چھُ سوٚمبراوان صدقہٕ، زکوٰۃ، عشر، گرٕ پتہٕ گرٕ گٔژھِتھ محنت مشقت کران، اَمہِ پتہٕ چھُ یہِ جمع کران، مسجد کمیٹی نِش دِوان، اَمہِ پتہٕ جمع کران، پتہٕ چھِ یِم بٲگراوان مسجد کمیٹی وٲلۍ۔ أمِس چھِ وَنان والعاملین علیہا، یُس یہِ سوٚمبراوَن وول چھُ۔ أمِس چھُ دیُن مگر بصوٗرتِ مٔزوٗرۍ۔ کیٛاہ چھُس دیُن؟ ہے، تۄہہِ نَے ییٚتہِ چھَو توجہ کینٛہہ۔ بہ حسابِ مٔزوٗرۍ چھُ أمِس دیُن۔ کیٛازِ؟ أمۍ پھُٹرو نا دۄہ کینٛہہ؟ أمِس گوٚو نا اَتھ سۭتۍ وقت؟ یہِ ما چَلہِ ہنٛگہٕ منٛگَے۔ أمِس دیٖزیو اَمی صدقات خیرات منٛز، زکوٰۃ منٛز کٔڑِتھ پَنٕنۍ مٔزوٗرۍ۔ پنٕنۍ مٔزوٗرۍ۔ ہے، کھٔسِو سا ہیوٚر دروازس پٮ۪ٹھ، مہ روٗزِو کھڑا۔ اکھ آیہِ وۄنۍ ژیٖرۍ، بیٚیہِ روٗزِو دروازس پٮ۪ٹھ وۄنۍ کھڑا مےٚ۔ أسۍ حظ آیی۔ والمؤلفة قلوبهم۔ وٕچھِو اللہ تعالیٰ کیٛاہ فرمان۔ والمؤلفة، تُہۍ نے چھِو ییٚتہِ نہ مہ کوٚر نا ڈِسٹرب منٛزٕ۔ والمؤلفة قلوبهم، جن کی تالیف قلب مقصود ہو۔ تالیف قلب کیٛاہ گوٚو؟ دِل آسہِ کٲنٛسہِ رَزناوُن۔ کیٛاہ؟ What it means? یہِ کیٛاہ گوٚو؟ دِل رَزناوُن۔ ہتا کٲفِر اوس راتھ، رادھا کرشن، یِہوٚے بَنیو مُسلمان، مگر چھُ وُنہِ غریٖب بِچارٕ۔ مُسلمانو، أمِس کٔرِو سا اَمی صدقات، زکات، عشرِ منٛز کٔرِوس مدد، تاکہِ أمِس گژھِ تالیف قلب۔ یا نہ مُسلمان آسہِ، یِمو کوٚر مےٚ مدد۔ توٚروا فِکرِ؟ یِہوٚے گوٚو تالیف قلب۔ آ، پتہٕ فرماوان، وفی الرقاب۔ شاباش، وفی الرقاب۔ تِم لُکھ یِم بنٛد آسن جیلن منٛز، قٲدن منٛز، تِم رِہا کرنہٕ خٲطرٕ لٲگِو یِہوٚے صدقہٕ، یِہوٚے زکوٰۃ، یِہوٚے عشر۔ تِم چھوڑو تَتہِ۔ بیٚیِس مُلکَس منٛز چھِ پھسیمٕتۍ نفر 50۔ یِم چھِ منٛگان یہِ مُلک رۄپیہِ کرور۔ یِم ہسا ترٛاووکھ یِم نفر 50 یَلہٕ أسۍ، اگر تُہۍ 1 کرور رۄپیہِ دِیِو اَسہِ۔ کٔرِو یِہوٚے صدقہٕ جمع، خیرات جمع، یِہوٚے عشر جمع، یہِ بنٲیِو 1 کرور، یہِ نِیِو ہُمن ہُنٛد 50 نفر ترٛٲوُکھ یَلہٕ۔ بہٕ چھُس ژھوٚٹ ژھوٚٹ وَنان۔ والغارمین۔ شیٚیِم نفر۔ والغارمین۔ غارمین گوٚو سُہ شخص یُس قرضس منٛز ڈُبیومُت آسہِ۔ کیٛاہ آسہِ؟ دَپان کٲنٛسہِ ہُنٛد زارا پَتہٕ ژھُنو تٔمِس تہِ ترٛٹھ کَرٕنۍ۔ وۄنۍ تہِ گوٚو أمِس غلط۔ رۄبن ترٛوو نہٕ وۄنۍ یہِ پتھر۔ ہے، ژےٚ گوٚیی غلط، مگر ژٕ سُدھر۔ ژٕ کر توبہٕ۔ ژےٚ گوٚیی گاٹہٕ، ژےٚ گیُنٛدُتھ زار، ژےٚ ہیوٚتُتھ باغ، اَتھ گوٚو نۄقصان، اَتھ پیوٚو ڈوٹھ۔ سہلابن نیوٗ یہِ زٔمیٖن۔ ژےٚ اوسُے مکان، ژٕ اوسُکھ اَتھ منٛز بسان، ژٕ روٗدُکھ نہٕ بسُن لایق کینٛہہ، عیال بچو مُشکِلی سان، مکانن نیوٗ آبن، نارا ہیوٚتُن کٲنٛسہِ۔ یہِ بنیو مقروض، یہِ بنیو قرض دار۔ رۄبن دوٚپُن، ہے مُسلمانو، یہِ نا وۄنۍ أمِس سۭتۍ ناانصٲفی کٔرِو، أمۍ تہِ کٔر یہِ غلطی، أمِس اوس نہٕ باغ ہیوٚن کینٛہہ، وۄنۍ ہیوٚتُن۔ أمِس اوس مےٚ منع کوٚرمُت زار گِنٛدنَس، أمۍ گیُنٛد وۄنۍ۔ أمِس گٔے غلطی۔ اگر یہِ توبہٕ کِس دروازس پٮ۪ٹھ آو، آیندٕ نہ کرنُک عہد کوٚرُن، پیمان کوٚرُن، تیٚلہِ ہا چھُ یہِ قرض دار، أمِس دِیِو اَمی صدقات تہٕ خیرات، اَمی زکات منٛز۔ یہ قرآن ہے، یہ قرآن ہے۔ پتہٕ فرماو رب العالمین، وفی سبیل اللہ، تُہۍ تہِ ؤنِو بَڑِ۔ پروردگارا، یہِ فی سبیل اللہ کُس گوٚو؟ دوٚپُن، یِم غازی آسن، مجاہدین اسلام آسن، جہادس آسن درٛامٕتۍ، یِم چھِنہ گرِ دوٗر، یِمن ما پراپرٹی سۭتۍ، یِمن ما پونٛسہٕ سۭتۍ، اَمی صدقات، زکات، خیرات منٛز ٲسۍزیو یِمن تہِ دِوان تاکہِ یِم تہِ پکن۔ لاسٹُک، وابن السبیل، ترا ؤنِو۔ وابن السبیل۔ وابن السبیل۔ وابن السبیل کم حض گٔے؟ دوٚپُکھ، یہِ تِم لُکھ یِم پننہِ مالہٕ نِش دوٗر آسن۔ ترا ؤنِو۔ تیٚلہِ باسہِ خۄدا کٔرۍتو یہِ دروازٕ بنٛد، یُس اورٕ یی سُہ کھسہِ ہیوٚر۔ تُہۍ کیٛازِ چھِو یہِ نکھو پٮ۪ٹھ تران پتہٕ؟ اکھ آیوٕ تۄہہِ ژیٖرۍ، بیٚیہِ چھِو نکھو پٮ۪ٹھ تران، یہِ چھُو بنان۔ نبی پاک صلی اللہ علیہ وسلم فرمو، جس نے کسی کے کاندھے کو پھلانگ کر اگلے صفحے میں جانے کی کوشش کی، اس نے جہنم پہ اپنی ٹانگ، اپنے پیر رکھے۔ تُہۍ کیٛازِ چھِو یہِ بے ادبی کران؟ لہذا ما چھُ مسجد شریفس منٛز، پتہٕ ییٚلہِ جاے یَلہٕ گژھِ، تَمہِ ساتہٕ تٔژِو۔ پیٚٹھۍ مہ ؤتھِو، تُہۍ مہ فِکرِ پٮ۪ٹھ کینٛہہ، مہربٲنی کٔرِتھ۔ بہٕ اوسُس عرض کران، وابن السبیل۔ وابن السبیل، یِم کم حض گٔے؟ دوٚپُن، یِم پننہِ مالہٕ نِش دوٗر۔ فار ایگزامپل، بنگلہ دیشُک چھُ نفرا، یہِ چھُ کٔشیٖرِ منٛز بِچور، یہِ اوس آمُت بزنس کِس سلسلس منٛز، یا یہِ اوس مٔزوٗرۍ آمُت، اَتہِ گوٚو کرفیو، اَتہِ گوٚو ہڑتال، اَتہِ گوٚو باقٕے چیٖز، یا أمِس آو کانٛہہ مُصیٖبت اَتہِ تیُتھ کہِ أمِس لوٚگ دَب، أمِس پھٕٹ زنٛگ، وۄنۍ چھُنہٕ یہِ مٔزوٗرۍ ہٮ۪کان کٔرِتھ کینٛہہ۔ رۄب دَپان، یہِ چھُنا پننہِ مالہٕ نِش دوٗر، یہِ چھُنا پننہِ گرٕ دوٗر، یہِ مہٕ ترٛٲوُن۔ غٲر مُسلِمٕے ٲسۍتن۔ مسلمان کی بات، غٲر مُسلِم ہو، أمِس دِ اَمہِ مالہٕ منٛز پنُن حصہٕ اور یہِ واتناوُن پنُن گرٕ، یہِ واتہِ گرٕ۔ پتہٕ اگر أمِس خۄش گژھِ، دی واپس، گژھٮ۪س نہٕ خۄش کینٛہہ، پرواے چھُنہٕ، أمِس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ اکھ انعام اکھ۔ کۭژاہ نفر گٔے؟ وۄنۍ کرو بہٕ تۄہہِ سوال لاسٹس پٮ۪ٹھ، بہٕ ہٮ۪مہٕ رۄخصت۔ یِمو ٲٹھو نفرو منٛز دیُتا اَسہِ کٲنٛسہِ صدقہٕ زکات؟ ؤنِو۔ جواب دِیِو، تُہۍ چھِو جواب دِوان۔ یہِ چھُ کمیٹی والٮ۪ن پتہ، اَسہِ کیٛاہ پتہ چھُ؟ غلط چھِ وَنان، یہِ چھُ کمیٹی والٮ۪ن کھالان، نہیں، میں نہیں مانوں گا۔ اَسہِ چھُ اسلام سارنٕے ہیٚچھُن فرض۔ کیٛاہ؟ فرض چھا کِنہٕ نہ؟ میں نہیں مانتا۔ یہِ کھوٚت مولوی صٲبَس چھِ پتہ، نہیں، کیوں؟ آپ نے کیوں نہیں سیکھا؟ کہاں تھے ابھی تک؟ 60 سال کی زندگی ہو گئی ہے، 70 سال کی زندگی ہو گئی ہے۔ ژےٚ کیٛازِ ہیوٚچھُتھ نہٕ؟ شُرۍ ییٚلہِ تٔگی زیٚوراوٕنۍ، گرٕ ییٚلہِ توٚگُے پکناوُن، مال متاع ییٚلہِ جائیداد ییٚلہِ پراپرٹی تٔجی بناوٕنۍ، شُرٮ۪ن تٔجی خانٛدر خُنٛدر کرٕنۍ، اسلام کیوں نہیں سیکھا؟ اتھ پٮ۪ٹھ وانی مسلہٕ پگاہ پروردگار۔ ژےٚ تھوٚمُت زَنہِ مولوی صٲبَس نفرس پٮ۪ٹھ، نہیں چلے گا۔ خود سیکھو۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرموو پروردگار، دپان بہتریٖن ہسا چھُ سُہ، حضرت عثمان غنی رضی اللہ عنہ روایت کران، من تعلم القرآن وعلمہ، آپ میں بہتر وہ ہے جو خود سیکھے اور اوروں کو سکھائے۔ نمبر 1، اطلبوا العلم ولو کان بالصین، علم کٔرِو حٲصِل اگر چیٖن تہِ پیٚیو گژھُن۔ طلب العلم فریضۃ علی کل مسلم و مسلمہ، پرٛٮ۪تھ مُسلمانس چھُ علمِ دیٖن ہیٚچھُن فرض، فرض، فرض۔ یُتھُے بالغ گوٚو، أمِس چھِ نماز فرض، نماز کو سیکھو۔ مالدار بنیو، أمِس چھُ زکوٰۃ فرض، زکوٰۃ دینے کی مقدار کو سیکھو، زکوٰۃ کے مسائل کو سیکھو۔ حج گوٚوس فرض، مالدار چھُ، أمِس چھُ تور واتُن، أمِس چھِنہ یِم حجٕکۍ ارکان ہیٚچھِنۍ۔ تَوَے چھِ اَسہِ تربیتی کیمپ لاگان پَتہٕ، آز چھِ حجس تربیت، آز چھِ عمرس تربیت، what it means? گوٚو أمِس چھِ ہیٚچھِنۍ تِم علاوٕ، یہِ ہسا تِم ارکان یِم أمِس تَتہِ کَرٕنۍ چھِ۔ یہِ کیٛازِ ہیٚچھُن، یہِ صدقہٕ کَس دِمہٕ بہٕ، یہِ زکوٰۃ کَس دِمہٕ بہٕ؟ بہٕ چھُس اَتھ پٮ۪ٹھ تھوڑا ریش گژھان، مولویو لوگ کھیوٚن یہِ پانسٕے وۄنۍ۔ یہِ صدقات زکوٰۃ اوس نا یِمن غریٖبن وریٖبن ہُنٛد حق، یہِ لوگ وۄنۍ اَسہِ پانسٕے کھیوٚن۔ ژےٚ چھے نا عقل، ژےٚ کیٛازِ دیُتُتھ تٔمِس؟ ہاں، کیوں دیا؟ اگر ژےٚ محلس منٛز کانٛہہ چھُے باسان، یہ فضول خرچی میں ملوث ہے، یہ آباد ہے، مکان بھی ہے، پیسہ بھی ہے اس کے جیب میں، لیکن پھر بھی آپ اس کو دیتے ہو، کیوں دیتے ہو؟ یہ غریبوں کا حق مارتے ہو۔ اللہ تعالیٰ رٹہِ اَتھ پٮ۪ٹھ، یِم چھِ ٲٹھ وٲے نفر اَسہِ ژھارٕنۍ۔ یہ آٹھوں کے آٹھ ہمیں ڈھونڈنے ہیں۔ انما الصدقات للفقراء، فقیر کہاں پہ ہے، میں اس کو دوں؟ ہاں؟ والمساکین، مسکین کہاں پہ ہے، مجھے اس کو یہ اپنا جو مجھے اللہ نے فرض کیا ہے، اس کو دوں۔ مجھے ڈھونڈنا ہے۔ ہم نے نہیں ڈھونڈا۔ اَسہِ کیٛاہ کوٚر کٲم؟ اَسہِ تُل تہٕ دیُت أکِس نفرس، بیٚیِس نفرس۔ بیٛاکھ چھُ دَپان، مےٚ حظ اوسُے پننُے نفرا۔ سُہ چھُ روزان اَتھ تلفس تل۔ ییٚلہِ تٔمِس دِوان چھِ أسۍ یہِ، سُہ چھُ روزان پتہٕ أتھۍ تلفس تل۔ ہے، راتھ آیو سُہ، پتہٕ چھِس نیٚبرٕ کَڑان، راتھ آو سُہ صدقہٕ رٹان، آز چھُنہ مےٚ ہاوان گٲڑۍ۔ نہیں، یہ نہیں چلے گا۔ اس کو دینا ہے، لیکن کبھی حق نہیں جتانا۔ ژےٚ دیُت أمِس صدقات، خیرات، لیکن یہ کبھی نہیں جتانا۔ اگر ژےٚ یہِ جتووُتھ، مۄکلیو سورُے۔ لہذا میری آپ سے گزارش ہے، مؤدبانہ اپیل ہے، میرے بھائیوں، میرے دوستوں، میرے بزرگوں، میانہِ کلٕکۍ چھِو تُہۍ تاج، میانہِ کرٛیٚہن مازٕکۍ چھِو تُہۍ حصہٕ بخدا برسول۔ لیکن ان چیزوں کو سیکھو، ان چیزوں کو سیکھو، ان چیزوں کو سیکھو۔ ادٕ ترٛایو پگاہ روزِ محشرس منٛز یَلہٕ اللہ تعالیٰ۔ اگر تۄہہِ یہِ ہیٚچھنَے تھوٚوُ، دیُتوُ اَنہِ کھلہِ، حق وٲلِس دیُتوُ نہٕ حق، تیٚلہِ ؤنِو، حق وٲلِس دیُتوُ نہٕ حق، اَتھ پٮ۪ٹھ لَگہِ پَتہ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق۔ 9:30 چھُ اَسہِ نٮ۪مازِ ہُنٛد ٹایم تھوٚومُت، بہٕ کَرٕ نٮ۪مازِ حظ یہِ کِتھ پٲٹھۍ پَرو أسۍ اِنشاء اللہ رحمان۔ دَپان اللہ تعالیٰ کَرِ اَسہِ دستگیٖری سانہِ۔ آمین، آمین۔ توجہ چھا مے کُن؟ تُہۍ میٲنۍ یار، تُہۍ آیوٕ لاسٹَس۔ بہٕ کَرو تۄہہِ وۄنۍ ییٚمہِ سۭتۍ سیٚزر تہٕ مگر کیٛاہ کَرٕ، دوٗر چھُس نا بہٕ چھُس ہیوٚر پَہنَتھ۔ تُہۍ کھٔسِو ہیوٚر مہربٲنی کٔرِتھ۔ کَر سا تھوٚد ؤتھِو اَتھ پٮ۪ٹھ سٲری۔ درود شریف پَران پَران۔ اللهم صل وبارك وسلم عليه۔ توجہ چھا مےٚ کُن؟ گۄڈٕ چھِ کَرٕنۍ نیت۔ ژاٹہٕ کول کٔرِتھ بیٚیہِ زٕ دۄن دۄن نفرن نِش اجازت۔ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ بیٚیہِ ؤنِو۔ سبحان اللہ۔ گۄڈٕ چھِ کَرٕنۍ نیت۔ کیٛاہ چھِ کَرٕنۍ؟ نیت۔ کٲشِر پٲٹھۍ وَنو بہٕ تۄہہِ نیت۔ بہٕ چھُس نیت کَران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ نٮ۪مازِ زٕ رکٲژ عید الفطر واجب ادا کرنٕچ، شےٚ تکبیٖرِ زائد سمیت۔ ہاں؟ روے میون چھُ کعبس کُن، امام صٲبس پٔتۍ کِنۍ اللہ اکبر۔ تَگہِ وا کَرٕنۍ؟ چارٮ۪ن تہِ ہا تَگہِ کَرٕنۍ۔ اَتھ چھَنہٕ پوٚز کَتھ تۄہہِ پٔرمٕتۍ لیکھمٕتۍ چھِو خۄداے سوال۔ اچھا، یہِ گٔے نیت۔ ییٚلہِ تکبیٖرِ تحریمہ کوٚر، اَمہِ پَتہٕ گٔنٛڈۍ اَتھٕ۔ اَتھٕ ییٚلہِ گٔنٛڈۍ، پَرو ثنا۔ کیٛاہ پَرو؟ تہٕ کٲشِر پٲٹھۍ نٮ۪مازِ ہٕنٛز کٲنٛس۔ کٲنٛس۔ اَمہِ پَتہٕ پَرو تعوذ تسمیہ۔ تعوذ چھُ وَنان اعوذ باللہ۔ یہِ چھُ اِمامَس تہِ پَرُن، مُقتدیَس تہِ پَرُن۔ توٚروا فِکرِ؟ بسم اللہ الرحمن الرحیم۔ بس خاموشی۔ اَمہِ پتہٕ پرِ امام صٲب ترٛےٚ تکبیٖر زاید۔ کٔژ؟ ترٛےٚ تکبیٖر زاید۔ اللہ اکبر، اَتھٕ چھِ ترٛاوٕنۍ بۄن، اللہ اکبر، اَتھٕ چھِ ترٛاوٕنۍ بۄن، اللہ اکبر تہٕ اَتھٕ چھِ گنٛڈٕنۍ۔ چھا ٹھیٖک؟ اَمہِ پتہٕ پرو الحمد شریٖف، زَنہِ سوٗرٕ یُس قرآن مجیٖد منٛز خۄش گژھِ، تہٕ اَمہِ پتہٕ وَسو رُکوَس، زٕ سجدٕ کرنہٕ پتہٕ وۄتھو تھوٚد بیٚیہِ۔ چھا ٹھیٖک؟ اَمہِ پتہٕ پرِ گۄڈَے امام صٲب الحمد شریٖف تہٕ زَنہِ سوٗرٕ۔ شاباش۔ ییٚلہِ یہِ مۄکلاوو، اَمہِ پتہٕ پرِ ژور تکبیٖر۔ ژوٗرِم آسہِ مگر رُکوَس وَسُن۔ اکھ تکبیٖر کرو، اللہ اکبر، ترٛاوو اَتھٕ بۄن، اللہ اکبر، اَتھٕ ترٛاوو بۄن، اللہ اکبر، اَتھٕ ترٛاوو بۄن۔ پتہٕ ییٚلہِ ژوٗرِم تکبیٖر کرِ تہٕ وَسُن چھُ رُکوَس۔ چھُنہ سہل؟ آرام سان ہٮ۪کو نا پٔرِتھ؟ تہٕ ییٚتٮ۪تھ چھُم واریاہ بوٚڑ زیوٗٹھ لِسٹ۔ آ، ضروٗر، انشاءاللہ۔ اچھا، انتظامیہ کمیٹی باپتھ قبرستان۔ بیٚیہِ نا قدرتی پیٚیہِ مےٚ اَتھ پٮ۪ٹھ نظر۔ یِمو جوانو کوٚر یہِ قبرستان أنٛدۍ أنٛدۍ وۄنۍ فینسِنگ سۭتۍ بنٛد کوٚرُکھ نا۔ أسۍ ٲسۍ بے شور، أسۍ ٲسۍ اَتھ منٛز غلاظت وغٲرٕ ژھٮ۪نٛدر ترٛاوان۔ وۄنۍ کوٚر یِمو جوانو اَتہِ، اللہ تعالیٰ دِیِن یِمن حوصلہٕ۔ یا اللہ۔ آمین۔ یِمن تھٲیِن سلامت، یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن بہار، مےٚ باسہِ نبی تاجدار، سانٮ۪ن بچن ساتھ۔ یِمو کوٚر اَتھ وۄنۍ أنٛدۍ أنٛدۍ۔